السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ یَپٲرۍ کِنۍ بَناوٕ بہٕ گۄڈٕ لِپٹن چاے گَرِکٮ۪ن خٲطرٕ۔ تَمہِ پَتہٕ چھُ مےٚ ٹماٹر تہٕ ہاکھ تہِ رَنُن، تَمہِ پَتہٕ چھِ ژیوٚٹ تہِ دَگُن، تَمہِ پَتہٕ چھِ پَہرَس میٹِنٛگ تہِ ترٛاوٕنۍ، تَمہِ پَتہٕ چھِ ژوٚٹ تہِ کَرٕنۍ۔ سُہ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن مےٚ کیٛاہ کیٛاہ چھُ پٮ۪وان دۄہَس کَرُن۔ تہٕ تۄہہِ اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ یَپٲرۍ کِنۍ چھُ مےٚ تھوٚومُت ہاکھ تٔلنَس۔ یہِ چھِ پننہِ وارِ ہُنٛد ہاکھ، اَتھ چھِ واریاہ ٹیسٹ گژھان۔ پرٛیشَر کُکرَس منٛز تھوٚو مےٚ یَپٲرۍ کِنۍ تٔلنَس یہِ۔ دوٚیمہِ سایڈٕ چھِ مےٚ کَرایہِ منٛز تھٲومٕتۍ ٹماٹر، یِمَن چھِ مےٚ مصالہٕ وصالہٕ ترٛوومُت ٹماٹرَن أتھۍ منٛز، یِمَن چھِ اَصٕل پٲٹھۍ گَس دیُن۔ پَتہٕ وٕچھِو تُہۍ ٹماٹر تہٕ ہاکھ کوٗتاہ اَصٕل چھِ گژھان، کوٗتاہ مَزٕدار چھِ گژھان۔ اَمہِ ریسِپی خٲطرٕ کٔرۍزیو تُہۍ پننہِ گَرِ ضروٗر ٹرٛاے۔ پَتہٕ وٕچھِو تُہۍ ٹماٹر تہٕ ہاکھ کوٗتاہ مَزٕدار چھِ گژھان۔ وۄنۍ چھِ یِمَن ٹماٹرَن اَصٕل پٲٹھۍ گَس دیُن، پَتہٕ ترٛاوٕ بہٕ یِمَے ٹماٹر ہاکَس منٛز۔ پَتہٕ دِموس سٹیٖم اَکھ زٕ، وِسلہٕ اَکھ زٕ دِموس، پَتہٕ گژھِ یہِ ہاکھ تیار۔ زٔہِل چھُ کَرُن یہِ اَصٕل پٲٹھۍ، توٚتام چھُ اَتھ گَس یوٚتام اَتھ تیٖل نٮ۪بَر نیرِ۔ یَپٲرۍ کِنۍ تھوٚو مےٚ یَتھ کَرایہِ منٛز تیٖل لٲگِتھ۔ یَپٲرۍ کِنۍ چھِ مےٚ تٔہَر بَنٲومٕژ۔ کَرایہِ منٛز تھوٚومُت تیٖل لٲگِتھ تَہرِ خٲطرٕ، گَنٛڈٕ تہِ چھُ مےٚ تھوٚومُت نِکرٲیِتھ، گَنٛڈٕ ترٛاوو أتھۍ منٛز، کَرو اَصٕل پٲٹھۍ یہِ گَنٛڈٕ فرٛاے۔ پَتہٕ ترٛاوو یہِ تیٖل تَہرِ سۭتۍ۔ پَتہٕ وٕچھِو تَہرِ کوٗتاہ مَزٕ چھِ لَگان تیٖل ترٛٲیِتھ۔ وۄنۍ گوٚو ماشاء اللہ یَپٲرۍ کِنۍ گَنٛڈٕ تہِ اَصٕل پٲٹھۍ فرٛاے، زیادٕ بلیک چھُنہٕ کَرُن یہِ گَنٛڈٕ کینٛہہ۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ کٔرِتھ شیرو یہِ تٔہَر یَتھ باٹہِ منٛز، ہلواوو اَصٕل پٲٹھۍ، کَروس، مطلب، یہِ چھِ گرم، یہِ چھِ اَصٕل پٲٹھۍ شیرٕنۍ۔ پَتہٕ ترٛاووس تیٖل تہِ أتھۍ منٛز۔ مےٚ چھِ لیٚدرِ تٔہَر واریاہ پَسنٛد۔ بیٚیہِ کَس کَس چھِ لیٚدرِ تٔہَر پَسنٛد، کوٚمنٹَس منٛز ؤنۍزیو ضروٗر۔ پَتہٕ ترٛاوو نٮ۪بَر کُن شُرٮ۪ن، یِہِنٛدۍ قٕسمَت آسہِ تِم تہِ کھٮ۪ن تہٕ أسۍ تہِ کھٮ۪مو۔ ترٛٲو مےٚ یہِ سٲرٕے تٔہَر باٹہِ منٛز۔ تُہۍ وٕچھِو لیٚج کۭژاہ تَلہٕ خۄشِک، کیٛازِ یہِ چھِ دانَس پٮ۪ٹھ روٚنمُت۔ دانہٕ کِس چاہے بَتہٕ ٲسِن، چاہے کانٛہہ تہِ چیٖز ٲسِن، تَتھ چھِ الگٕے ٹیسٹ آسان۔ تُہۍ تہِ اگر گَرِ اگر تۄہہِ تہِ دان چھُ، تُہۍ اگر دانَس پٮ۪ٹھ اَکہِ لَٹہِ تٔہَر بَنٲیِو، پَتہٕ وٕچھِو تَتھ تَہرِ کوٗتاہ ٹیسٹ چھُ اَصٕل آسان۔ تٔہَر ٲس گرم، اَتھ سۭتۍ کٔر مےٚ یہِ ٹھنٛڈ۔ اَتھ ترٛاوو وۄنۍ یہِ تیٖل منٛز، پَتہٕ چھِ یہِ بیٚیہِ جُراوٕنۍ تیٖل تہٕ تٔہَر۔ وۄنۍ جُرٲو مےٚ یَپٲرۍ کِنۍ تٔہَر تہِ، تیٖل تہٕ تٔہَر اَصٕل پٲٹھۍ۔ وۄنۍ تھاوو یہِ سایڈَس کُن۔ پَسار چھُ مےٚ اوترٕ چھوٚلمُت، سُہ تہِ آسہِ خۄشِک گوٚمُت، تَتھ تہِ چھِ میٹِنٛگ ترٛاوٕنۍ، پَتہٕ چھِ مےٚ مُجہِ ژیوٚٹ دَگُن۔ وۄنۍ چھُ یہِ پَسار اَصٕل پٲٹھۍ خۄشِک گوٚمُت، صاف تہٕ پاک پٲٹھۍ چھوٚل مےٚ یہِ۔ وۄنۍ ترٛاووس میٹِنٛگ۔ دان تہِ چھِ اَسہِ ییٚتی، ژۄل تہِ چھِ اَسہِ ییٚتی، بیٛاکھ دان چھِ اَسہِ کِچنَس منٛز۔ وہراتَس چھِ أسۍ نیٚبرٕ کَنۍ رَنان، خاص کر ہردَس منٛز چھِ زیادٕ گرٛٮ۪کھ آسان، نیٚبرٕ کَنۍ چھِ أسۍ رَنان۔ وۄنۍ ترٛٲو مےٚ یَتھ میٹِنٛگ تہِ۔ یَپٲرۍ کِنۍ چھِ یَتھ ہیر، ہیرِ کِنۍ نہ چھِ أسۍ وَسان، نہ چھِ أسۍ اَندَر اَژان، نہ چھِ أسۍ اَپٲرۍ یِوان گژھان۔ یَپٲرۍ کِنۍ چھِ اَسہِ ٹوٗل تھوٚومُت، أسۍ چھِ ٹوٗلسٕے پٮ۪ٹھ وَسان کھَسان تہِ مکانَس منٛز اَژان، کیٛازِ دروازٕ کِنۍ چھِ زیادٕ مُشکِل گژھان نٮ۪بٕرۍ نیرُن، ہُپٲرۍ یَپٲرۍ کَرُن، اس لیے چھِ اَسہِ شارٹ کَٹ کوٚرمُت اَپٲری اَتھ۔ ییٚتہِ چھِ اَسہِ گیس تہِ تھوٚومُت، دان تہِ چھِ اَسہِ ییٚتی، ژۄل تہِ چھِ اَسہِ ییٚتی، ہیٖٹر تہِ، سورُے کینٛہہ چھِ اَسہِ ییٚتی۔ اَسہِ چھِ دان ہر جایہِ ایٚولیبٕل تھوٚمُت، نیٚبرٕ کَنۍ پَسارَس منٛز تہِ تہٕ کِچنَس منٛز تہِ چھِ اَسہِ دان تھوٚمُت، کیٛازِ أسۍ چھِ زیادٕ پَہنَس دانسٕے پٮ۪ٹھ رَنان۔ یَپٲرۍ کِنۍ دوٚگ مےٚ مُجہِ ژیوٚٹ تہِ، مُجہِ ژیوٚٹ تہِ گوٚو تیار، یہِ تھاوو اَمہِ منٛز کٔڑِتھ۔ تَمہِ پَتہٕ کھٮ۪مو بَتہٕ۔ مےٚ چھَنہٕ ویسے مُجہِ ژیوٚٹ پَسنٛد کینٛہہ، بہٕ کھٮ۪مہٕ نہٕ کینٛہہ۔ مےٚ چھُ روٚنمُت آز ہاکھ سیُن، بیٚیہِ ٹماٹر، بیٚیہِ چھِ لٲر، بیٚیہِ چھِ زامُت دۄد، تٔتھۍ سۭتۍ کھٮ۪مہٕ بہٕ بَتہٕ۔ باقٕے یَس مُجہِ ژیوٚٹ کھیوٚن آسہِ، سُہ کھیٚیہِ۔ ماشاء اللہ، تُہۍ وٕچھِو، یہِ کوٗتاہ اَصٕل چھُ گوٚمُت، کَلَر کوٗتاہ اَصٕل چھُ آمُت اَتھ۔ گوجہِ سۭتۍ چھِ ہر کانٛہہ ژیوٚٹ اَصٕل گژھان۔ وۄنۍ کھٮ۪مو گۄڈٕ بَتہٕ۔ وۄنۍ شوٚر مےٚ یَپٲرۍ کِنۍ پلیٹَس منٛز بَتہٕ، ہاکھ روٚٹ مےٚ، بیٚیہِ ٹماٹر، بیٚیہِ چھِ کینٛہہ لٲر کھَنہِ زٕ ترٛےٚ، بیٚیہِ چھِ زامُت دۄد، تَتھ چھُ مےٚ فُدنہٕ تہِ ترٛوومُت۔ تہٕ وۄنۍ کھٮ۪مو گۄڈٕ بَتہٕ، تَمہِ پَتہٕ آسہِ باقٕے کٲم کَرٕنۍ، تَمہِ پَتہٕ چھِ مےٚ ژوٚٹ تہِ بَناوٕنۍ، تَمہِ پَتہٕ ما آسہِ وارِ منٛز تہِ گژھُن، سُہ تہِ تھاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ میون ویٖڈیو کَتہِ پٮ۪ٹھ چھُو تُہۍ وٕچھان، کمنٹَس منٛز ٲسۍزیو ضروٗر وَنان۔ بیٚیہِ کیُتھ چھُو تۄہہِ میون ویٖڈیو باسان، تہِ تہِ ٲسۍزیو وَنان۔ بیٚیہِ گژھِ ویٖڈیو وٕچھنہٕ سۭتۍ سۭتۍ ویٖڈیو لایِک تہِ کَرُن، شِیر گژھِ پنٛنہِ فیملی سۭتۍ کَرُن، پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ کَرُن۔ بَتہٕ تہِ مۄکلو مےٚ کھٮ۪تھ، یَپٲرۍ کِنۍ موٚنڈ مےٚ اوٹ، دارا کین اوٚن وٕنۍ، وٕنۍ چھِ یہِ بنٛدَے۔ وٕنۍ مٕژراوو ییٚتی یہِ، پھِرو یَتھ ٹوٗرِس منٛز، اَتھ مَتھو ٲٹِس پٮ۪ٹھ گۄڈٕ تیٖل، تہٕ تَمہِ پَتہٕ شیرو پیر کٔرِتھ، شیرو ژوٚٹ بَنٲیِتھ۔ چاے چھِ مےٚ بَنٲومٕژ، وٕنۍ چھِ ژوٚٹٕے ییٚتِس بَناوٕنۍ۔ تَمہِ پَتہٕ چھِ گَرِکۍ چھِ وارِ منٛز، تِمَن تہِ سوزو تور چاے، نَتہٕ اگر بہٕ پانَے گٔیَس۔ بیٚیہِ کیٛاہ آسہِ وارِ منٛز کَرُن تہٕ تہِ تہِ لَگیو تۄہہِ پَتہ۔ وۄنۍ مَژروو مےٚ یہِ دارا کِہیٖنۍ، رِفاینڈ آیِل چھِ یہِ۔ أڑۍ چھِ گٮ۪و تہِ ژۄچَن مَتھان، أڑۍ چھِ دارا تیٖل تہِ مَتھان۔ أسۍ چھِ دارا تیٖلٕے زیادٕ پَہنَس مَتھان، کیٛازِکہِ گٮ۪وٕ سۭتۍ چھِ زیادٕ ژوٚٹ تَکٕر روزان، اَمہِ سۭتۍ چھِ نرم روزان۔ وۄنۍ پھیُر مےٚ یَتھ ٹوٗرِس منٛز یہِ تیٖل، گۄڈٕ مَتھو یَتھ ٲٹِس پٮ۪ٹھ، یہِ چھِ نرم روزان، تَمہِ پَتہٕ بَناوو پیٲر، تَمہِ پَتہٕ کَرو ژوٚٹ، کیٛازِ بہٕ چھَس اَکیلہٕ، مےٚ چھِ پیٲر تہِ کَرٕنۍ پانَے، اوٹ تہِ موٚنڈ مےٚ پانَے، ژوٚٹ تہِ چھَم پانَے کَرٕنۍ۔ گۄڈٕ تھاوٕ بہٕ سٲری پیٲر کٔرِتھ، تَمہِ پَتہٕ کیٛاہ چھِ وَنان اَتھ، بَناوو ژوٚٹ، تَمہِ پَتہٕ ہاومو تۄہہِ بیٚیہِ لاسٹَس پٮ۪ٹھ مےٚ کۭژاہ ژۄچہِ آسَن بَنیمژٕ۔ یِتھَے پٲٹھۍ چھِ یَتھ تیٖل مَتھُن، یہِ چھِ نرم روزان۔ وۄنۍ دیُت مےٚ اَتھ 8-10 مِنٹ ریسٹ۔ وۄنۍ بَناوٕ بہٕ پیٲر، زیادٕ بٔڑۍ تہِ بَناو نہٕ بہٕ کینٛہہ، زیادٕ لۄکٕٹۍ تہِ بَناو نہٕ بہٕ کینٛہہ، کیٛازِ بہٕ چھَس أکسٕے أکسٕے پیارَس ژوٚٹ بَناوان۔ بیٚیہِ أکسٕے أکسٕے پیارَس کُس چھِ ژوٚٹ بَناوان، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بہٕ چھَس بٔڑۍ بٔڑۍ مۄٹۍ مۄٹۍ پیٲر رَٹان، پَتہٕ چھَس أکسٕے ژوٚٹ بَناوان۔ یِتھَے پٲٹھۍ چھِ یَتھ پیٲر بَناوُن۔ کانٛہہ چھِ دۄن پیارَن تہِ ژوٚٹ بَناوان، کانٛہہ چھِ أکسٕے بَناوان، سُہ چھِ پَنٕنۍ پَنٕنۍ مرضی۔ کیٛازِ اگر أسۍ أکسٕے أکسٕے پیارَس بَناوو ژوٚٹ، تہٕ تیٚلہِ چھِ جلدی جلدی کٲم یِوان کَرنہٕ۔ ییٖتِس کالَس أسۍ، اگر اَسہِ پانٛژھ ژۄچہِ آسَن بَناوٕنۍ، تَتھ بَناوو أسۍ دۄن پیارَن ہٕنٛز ژوٚٹ، تیٚلہِ چھِ بَناوٕنۍ 10 پیٲر۔ اس لیے گژھِ کوٗشِش کَرٕنۍ، اگر 10 ژۄچہِ آسَن کَرٕنۍ، 10 پیٲر بَنٲوِتھ، مۄکلٲو جلدی جلدی ژوٚٹ کٔرِتھ تہٕ تھوٚو سایڈَس کُن۔ وۄنۍ تھوٚو مےٚ یہِ پیٲر خۄشکَس منٛز، یِتھَے پٲٹھۍ بَناوٕ بہٕ باقٕے تہِ۔ ماشاء اللہ، وۄنۍ بَنایہِ مےٚ ژۄچہِ 10-20، پیٲر تھٲے مےٚ بَنٲیِتھ، یِم تھاوو سایڈَس کُن، وۄنۍ شیرٕ بہٕ گۄڈٕ ژوٚٹ کٔرِتھ۔ وۄنۍ بَناوٕ بہٕ گۄڈٕ ژوٚٹ۔ بہٕ چھَس نہٕ بیلنہٕ سۭتۍ، چَکلَم سۭتۍ ژوٚٹ بَناوان کینٛہہ، بہٕ چھَس اَتھٕ سۭتی بَناوان، کیٛازِ مےٚ چھِ عادت اَتھٕ سۭتی ژوٚٹ بَناوٕنۍ۔ ماشاء اللہ، وۄنۍ مۄکلایہِ مےٚ یَپٲرۍ کِنۍ ژۄچہِ تہِ بَنٲیِتھ، ژۄچہِ 10-20 بَنایہِ مےٚ گَرِکٮ۪ن خٲطرٕ، وۄنۍ نِمو تِمَن چاے۔ أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوَرسَن اَصٕل باسیو، تِم کَرَن چَنَل سَبسکرٛایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات، تہٕ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ گژھِ دُعاوَن منٛز یاد تھاوُن۔